مجھے گلہ نہیں رہے گا زندگی میں کہ میرا بھائی کیسے مر گیا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوست آسان ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست حٲران کُن واقعس متعلق کتھ کرن وٲلۍ۔ یعنی کشمیٖرُک اکھ بوے، ییٚمِس سٕنٛز ڈیتھ راتھ ژیٖرۍ سپدے۔ اتھ کہِ ریزن کیٛاہ اوس، کاز آف ڈیتھ کیٛاہ اوس؟ دوستو، ویڈیو کلپ وٕچھِو، أمۍ سٕنٛدۍ گرِکۍ کیٛاہ چھِ اتھ بارس منٛز ونان۔ پھر بولتا ہے تین سٹیٹ میں سے یہ کہ بولا کبھی برین ہیمریج، کبھی بولتا ہے کارڈیک اریسٹ، اب بولتا ہے کہ وۄنۍ کر آٹوپسی کا ڈیفائن۔ یہِ چھُنہٕ ہٮ۪کان أسۍ ایگزیکٹ کاز ؤنتھٕے۔ CCTV footage ہمیں دکھائی نہیں، ہمیں نہیں دکھائی، ہمیں دکھائی نہیں۔ مجھے کاز چاہیے نا ڈیتھ کا، مجھے پتہ ہونا چاہیے میرا بھائی کیسے مر گیا۔ مجھے گلہ نہیں رہے گا زندگی میں کہ میرا بھائی کیسے مر گیا۔ کیا آپ پوسٹ مارٹم کے لیے تیار ہیں؟ مجھے وہ دیکھو۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یِمن چھُ یہِ بوے اوسمُت بٮ۪مار گوٚمُت، یِمو چھُکھ اوٚنمُت ہاسپٹل۔ یِہُنٛد وَنُن چھُ، کیٛازِ اوس نہٕ کانٛہہ ڈاکٹرے، مگر یُتھُے یہِ گُزریو، پَتہٕ آیہِ ڈاکٹر، تِمو ووٚنُکھ کہِ یہِ اوسُن تۄہہِ گرے اوٚنمُت مٲرِتھ۔ پَتہٕ ووٚنُکھ بیٛاکھ کاز کہِ أمِس گوٚو ہارٹ اَٹیک، پَتہٕ ووٚنُکھ بیٛاکھ کاز آف ڈیتھ کہِ أمِس گوٚو دٮ۪ماغَس خطرٕ۔ یِہُنٛد وَنُن چھُ کہِ ڈاکٹر سٕنٛدِ لاپروٲہی سۭتۍ گُزریو یہِ۔ وۄنۍ چھِ یِم یِہوٚے کران رِکویسٹ کہِ أمۍ سُنٛد کاز آف ڈیتھ دِیِن یِم۔ یعنی دوستو، کانٛہہ چھُ مَران، پَتہٕ چھِ آسان کٲنٛسہِ کَلَس دود، کٲنٛسہِ بیٚیہِ کینٛہہ یا ہارٹ اَٹیک گژھان۔ یِم چھِ وَنان أمۍ سُنٛد کاز آف ڈیتھ کیٛاہ اوس، ڈاکٹر چھِنہٕ وَنٲنی۔ فی الحال چھِ اَتھ پٮ۪ٹھ اِنویسٹِگیشن چلان۔ دوستو، أسۍ ہٮ۪کو نہٕ الزام تہِ کٲنٛسہِ پٮ۪ٹھ لگٲوِتھ، یوٚتام نہٕ اصلی سچٲیی لگہِ پتہ، ٲخِر پوٚز کیٛاہ چھُ۔ باقی دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے، تُہۍ ؤنِو بٲیِس کومنٹ سیکشن منٛز ضروٗر۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔